یہِ۔ کیٛاہ ہُرۍ چھِ وَنان؟ یِم چھِ ہیٚرِ بوزان سٲری ہُرۍ۔ سرینگرٕ کِس چھُ آر یِوان مدد دِنہٕ۔ ماشاء اللہ۔ بیٚیہِ ما کَرَکھ جنگی؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲلِم ٹھیٖک۔ مےٚ چھِ دوست اَکھ، تٔمۍ چھِ مےٚ آز اِنوایِٹ کوٚرمُت، یعنی تٔمِس چھِ بیٚنہِ خانٛدر۔ تو آز چھِ مٲنٛزِ راتھ، پگاہ چھِ خانٛدر۔ تٔمۍ کوٚر اِنوایِٹ، ووٚنُن، "راسِک بھائی، ژےٚ چھی بیٚنہِ ہٕنٛدِس خانٛدرَس پٮ۪ٹھ واتُن۔" بہٕ اوسُس تھوڑا بہت بِزی، مگر مےٚ سوٗنٛچ، بہن کی شادی پر پہنچنا ہے۔ بہٕ چھُس وٕنکیٚنَس گَری، مےٚ سۭتۍ چھِ بیٚیہِ اَکھ زٕ لٔڑکہٕ یِنہٕ وٲلۍ۔ اَکھ چھُ روزان بارہمولہ، بیٛاکھ چھُ روزان سرینگرٕ۔ مےٚ چھُ واتُن ہندوارہ، ہندوارہ سَمکھَن مےٚ تِم، پَتہٕ چھُ اَسہِ گژھُن خانٛدرَس منٛز۔ تو فی الحال چھُس بہٕ گَری، گۄڈٕنٮ۪تھ کَرٕ بہٕ پَلو چینج، تیٲریا کَرٕ اَصٕل پٲٹھۍ، کیٛازِکہِ بہٕ چھُس آلریڈی سمارٹ۔ ییٚلہِ بہٕ اَصٕل پٲٹھۍ کنٛگو وال، بُتھ چھَلہٕ، پَتہٕ چھُس بہٕ زیادَے سمارٹ گژھان۔ بہٕ چھُسو مذاق کران۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ بٲے سٕنٛدِس فیس بُک پیجس پٮ۪ٹھ چھِو آزُک ولاگ وٕچھان، میون FB page کٔرۍزیو فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو ضروٗر سبسکرائب، تاکہِ تُہۍ روٗزِو میٛانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ گۄڈٕنٮ۪تھ کَرٕ بہٕ شرٹہِ پریس۔ یَتھ شرٹہِ ٲس واریاہ گیٖن گٔمژٕ، تو یَتھ لوٚگُس بہٕ پریس کرنہِ۔ ہٮ۪س کٔرِتھ ہا پَکو۔ وَنان مٔمی، نیر ہٮ۪س کٔرِتھ ییٖزِ پَگاہ۔ مےٚ چھا کانٛہہ پونٛسہٕ چَندَس کِنہٕ نہ؟ بہٕ درٛاوُس یِتھَے پٲٹھی۔ بہٕ چھُس پرٛاران وٕنکیٚنَس سٹاپَس پٮ۪ٹھ گاڑِ۔ مےٚ چھُ واتُن کۄپوارہ گۄڈٕنٮ۪تھ، مین ٹاوُن کۄپوارہ۔ یَپٲرۍ ہٮ۪کو أسۍ مین ٹاوُن کۄپوارہ گٔژھِتھ۔ تو یَپٲرۍ چھِ أسۍ روزان۔ تو فاینلی دوستو، بہٕ ووتُس کۄپوارہ گوہر بھائی نِس ریسٹورنٹس پٮ۪ٹھ۔ گوہر بھائی، اور سناو؟ بس حظ ٹھیٖک۔ کیٛاہ وَنان ژٕ؟ گوہر بھائی چھُ آز باسان ختم گوٚمُت۔ اچھا، آز اوسُکھ ژٕ اکیلا ییٚتہِ؟ برٛدر اوس نہٕ ییٚتہِ کِہیٖنۍ؟ اچھا، اکیلا پیوٚو لَڑُن۔ تو ییٚتہِ پٮ۪ٹھ چھُ مےٚ نیرُن وۄنۍ ہندوارہ۔ ہندوارہ سَمکھَن مےٚ بیٚیہِ اکھ زٕ فرٛٮ۪نٛڈ۔ بھائی، بہٕ چھُس ولاگِنگ کران، میٲنۍ چینل تہِ کر تھوڑا۔ ژٕ کر تا عٲش، بوے تہِ چھُ کران ولاگِنگ۔ چینلہِ کیٛاہ چھُ ناو؟ احمد گوہر۔ سکریٖن شاٹ دِمہٕ بہٕ سکریٖنَس پٮ۪ٹھ، سُہ تہِ کٔرۍزیو سبسکرایب۔ وٕنکیٚنَس ووتُس بہٕ ہندوارہ، مےٚ سۭتۍ چھِ بیٚیہِ اکھ زٕ برادر جُڑن وٲلۍ۔ تِم چھِ درٛامٕتۍ برونٛہہ، تِم چھِ وَنان، "راسِک بھائی، ژٕ وَل تھوڑا برونٛہہ۔" تِمن چھِنہٕ پَے ہندوارہ سومو سٹینڈ کَتَتھ چھُ۔ بہٕ اوسُس وٕنکیٚنَس سومو سٹینڈَس منٛز۔ فاینلی دوستو، نم سَمکھے مےٚ شو بھائی۔ یہِ گوٚو شوکت بھائی۔ تُہُنٛدُے چھُنہ اَسہِ یُن؟ ژےٚ کیٛاہ چھُ جِگر ناو؟ مےٚ چھُ ناو فردوس احمد۔ فردوس بھائی؟ مبشر۔ مبشر بھائی۔ تو وٕنکیٚنَس چھِ اَسہِ مین ہندوارہ، تو نیروا أسۍ؟ صُبحٲے پٮ۪ٹھ چھُس بہٕ فاقے یار۔ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ گژھُن 22 کِلوٗمیٖٹر۔ تۄہہِ چھُو آز مٲنٛزِ راتھ، ہاں؟ آ۔ چلو نکلتے ہیں بھائی یہاں سے۔ نِمو دۄیو کٔرٕکھ میٛٲنۍ حالت خراب۔ أکۍ نِم زیادٕ، أکۍ نِم زیادٕ۔ أکۍ یہِ چھِ بیٛاکھ، یہِ چھِ بیٛاکھ، یہِ چھِ بیٛاکھ۔ تۄہہِ کیٛازِ کوٚروٕ، میون ٹایم کوٗتاہ کوٚروٕ تۄہہِ ویسٹ؟ ہاے، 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 ہاے۔ بہٕ چھَکھ بیٚیہِ۔ اوے، بہٕ گوس۔ بیٚیہِ ما کَرَکھ جنگی؟ مےٚ چھَکھ زِنہٕ یار، چھُکھ یار، یار، بہٕ وَسَے بۄن واللہ۔ وٕنکیٚنَس چھِ أسۍ گاڑِ منٛز برونٛہہ کُن پَکان، اَسہِ چھِنہٕ پَے کینٛہہ اَسہِ کوٚت چھِ گژھُن۔ أسۍ چھِ یَتھ سکوٗٹی کَران فالو، یِم آیہِ اَسہِ بٕتھِ، یِم آیہِ اَسہِ بٕتھِ، یِم چھِ ہاوان اَسہِ وٕنکیٚنَس وَتھ۔ تو فاینلی دوستو، أسۍ وٲتۍ یور۔ دانِش بھائی، بیٚیہِ چھِوا ٹھیٖک؟ ٹھیٖک چھِو حظ؟ بس حظ بڑھیا، تُہۍ بوزنٲیِو بیٚیہِ۔ بس حظ ٹھیٖک حظ، تُہۍ چھِو حظ ٹھیٖک؟ بس ٹھیٖک۔ دانِش بھائی چھُ بیٚنہِ خانٛدر، مُبارک چھُو بھائی۔ سلامت، سلامت۔ تو فاینلی أسۍ آے دانِش بھایُن۔ تو یہ رہا دانِش بھائی۔ جِگر، ژےٚ کیٛاہ چھُے ناو؟ پیٖر بِلال۔ بِلال بھائی۔ پیٖر شاہِد۔ شاہِد بھائی۔ پیٖر فردوس۔ فردوس بھائی۔ تو یہِ گوٚو شاہوٗ بھائی۔ وٕنکیٚنَس چھِ أسۍ چاے چٮ۪وان۔ تو نم گٔے اَتھٕ ژۄچہِ، اَتھٕ ژۄچَن گوٚو الگٕے مَزٕ۔ ییٚتہِ جُڑے اَسہِ سۭتۍ بیٚیہِ کینٛہہ برادر۔ جِگر، ژےٚ کیٛاہ چھُے ناو؟ ادریس۔ ساحل احمد۔ میٛٲنۍ ویٖڈیو چھُو آسان وٕچھان؟ کنٹِنیوٗ۔ پَزی ہا؟ کنٹِنیوٗ۔ اچھا، ریگوٗلر چھُکھ وٕچھان؟ نم بٲے چھِ واریاہ سپورٹ کران۔ وٕنکیٚنَس أنِکھ چاے۔ ژٕ کیٛاہ چھُکھ وَنان؟ تھوٚکمُت چھُکھا؟ فی الحال چھِ چلان خانٛدرٕچ تیٲری۔ شاہوٗ بھائی، ژٕ چھُکھا پوشان کِنہٕ ژٕ چھُکھ ہاونہٕ موٗجوٗب کران ویٖڈیوَس منٛز؟ پوشان، پوشان۔ پوشان چھا؟ پوشان۔ کِنہٕ ہاونہٕ موٗجوٗب چھُ کران؟ أسۍ چھِ وَنان سرینگرٕکۍ چھِ أسۍ وَنان مدد دِوان۔ مدد دِوان۔ آ۔ أسۍ چھِ وَنان پوشُن۔ نہ، نہ، أسۍ چھِ وَنان مدد دِوان۔ تُہۍ ٲسِو وَنان، أسۍ چھِ وَنان پوش۔ یہِ چھِ دانِش بھائی، دانِش بھائی چھِ بیٚنہِ خانٛدر۔ تو دانِش بھائی، خۄش چھُکھا کِنہٕ؟ بیٚنہِ ہُنٛد پھیٖریا، بیٚنہِ ہُنٛد پھیٖریا وَتھ۔ بیٚنہِ ہُنٛد چھُ پھیران، کیٛازِکہِ کینٛہہ ٹایم برٛونٛہہ اوس مےٚ تہِ بیٚنہِ خانٛدر، پھیران چھِ پَتہٕ۔ باقٕے أمۍ سٕنٛز چینلہِ پٮ۪ٹھ تہِ کٔرۍزیو وِزِٹ۔ ژےٚ کیٛاہ چھِ چینلہِ ناو؟ دانش کے ولاگز۔ دانش کے ولاگز۔ أمۍ سٕنٛز چینلہِ ہُنٛد سکریٖن شاٹ ہاوٕ بہٕ سکریٖن پٮ۪ٹھ، سُہ تہِ کٔرۍزیو سبسکرایب۔ ژےٚ چھی نا کَرٕنۍ ہیٚلٕپ کینٛہہ؟ یَپٲرۍ اَسہِ چھِ چَلان تیٲری۔ یہِ آسہِ ہاونہٕ موٗجوٗب کران یار، سُہ ہیٚلٕپ۔ بِلکُل صحیح۔ مےٚ تہِ چھُ باسان، یہِ چھُ ہاونہٕ موٗجوٗب کران شاہ رُخ۔ ہاونہٕ موٗجوٗب چھُس نہٕ کران کینٛہہ، کیٛازِکہِ أسۍ چھِ پوشان پوشان۔ سرینگرٕکۍ تہِ چھُ اور یِوان مدد دِنہٕ۔ ماشاء اللہ۔ تُہۍ وٕچھِو کلاکار کیٛاہ چھُس بہٕ زبردست۔ زبردست، ہا؟ کیٛازِ یِمن چھُ تَگان، تُہۍ چھِو یِمو کیٛاہ کوٚر یَتھ؟ ؤلِو، ؤلِو برٛونٛٹھ۔ یہِ کوٚرتھا ژٕے تیار؟ تیار کوٚرتھا یہِ ژٕے؟ اَسہِ کوٚر تیار، تیار۔ تُہۍ وٕچھِو سرینگرٕکۍ کِتھ کٔنۍ چھِ۔ Credit goes to this person. یِم کوٚر یہِ تیار۔ دِسو، دِسو، اے، دِسو دگنا۔ بَتہٕ کھٮ۪کھ نا ژٕ؟ چھٔلِو نا حظ، شاہوٗ بھائی، چھٔلِو حظ۔ کٔڑِو پَنُن، بہٕ تھاوٕ تام چارجَس۔ یہِ۔ کیٛاہ ہُرۍ چھِ وَنان؟ یِم چھِ ہیٚرِ بوزان سٲری ہُرۍ۔ ہُرۍ چھِ بۄنہٕ وَنان۔ تو دوستو، آزُک ولاگ کرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ آزُک ولاگ پسنٛد آمُت۔ اگر آزُک ولاگ پسنٛد آسہِ آمُت، میون فیس بُک پیج تہِ کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب، تاکہِ تُہۍ روٗزِو میٲنِس سوشل میٖڈیا پلیٹ فارمس سۭتۍ جُڑِتھ۔ شاہوٗ بھائی، آز ٲس مہندی رات، یعنی دٲنِش بیٚنہِ ٲس آز مٲنٛزِ رات۔ برابر۔ کیُتھ باسے ژٕ کۄپوور یَتھ؟ واریاہ، واریاہ لُکھ چھِ ییٚتہِ اصل، واریاہ زیادٕ۔ ژٕ اوسُکھ آمُت کۄپوارہ، مین کۄپوارہ، مگر یور اوسُکھ نہٕ آمُت کینٛہہ۔ یور چھُس بہٕ آز فٔسٹ ٹایم آمُت۔ بہٕ تہِ آوُس آز فٔسٹ ٹایم یور۔ تو یَتھ جایہِ ہٕنٛدِس بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ واریاہ زیادٕ لُکھ تہِ اصل، جاے تہِ اصل۔ موسم، مطلب موسم تہِ چھُ واریاہ زیادٕ اصل، سرد چھُ موسم۔ سرینگرٕ چھُ تھوڑا۔ سرینگرٕ چھُ گرم۔ ویڈیو اگر پسند آو، لایک، شیئر، سبسکرایب کٔرۍزیو۔ بیٚیہِ اگر فیس بُک پیجس پٮ۪ٹھ ٲسِو وٕچھان، تیٚلہِ کٔرۍزیو فالو۔ تو دِیِو اجازت۔ اللہ حافظ۔ اللہ حافظ۔